میں بتاتے چلوں کہ جان کی پرواہ پھر کس کو ہو، جب قاتل ہو یاروں سا۔ جان کی پرواہ پھر کس کو ہو، جب قاتل ہو یاروں سا، باتیں ہوں دلداروں جیسی، لہجہ ہو غمخواروں سا۔ باتیں ہوں دلداروں جیسی، لہجہ ہو غمخواروں سا۔ اسلم صاحب کے بعد میں رخ ڈھول کی طرف کرتا ہوں اور ڈھول سے آئے ہوئے ایک مہمان کا استقبال کروں گی خورشید صاحب سے کہ وہ اپنا کلام پیش کریں۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ سامعین حضرات، آداب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ صدر محفل جناب ایاز صاحب، بسم اللہ۔ تو میں کٲشِر پٲٹھۍ اکھ غزل پیش کرنا۔ در بدر کوٚرنس بہٕ یارن کیٛاہ وَنَے؟ واہ، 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 بہترین۔ در بدر کوٚرنس بہٕ یارن کیٛاہ وَنَے؟ بٲزۍ گِنٛدنم بٲزۍ دارن کیٛاہ وَنَے؟ لولہٕ خنجرو سۭتۍ دِل چھۄکہٕ کوٚرُن۔ لولہٕ خنجرو سۭتۍ دِل چھۄکہٕ۔ لولہٕ خنجرو سۭتۍ دِل چھۄکہٕ کوٚرُن۔ چھُس دوا اتھ کیُتھ بہٕ ژھاران کیٛاہ وَنَے؟ در بدر کوٚرنس بہٕ یارن کیٛاہ وَنَے؟ زانہِ کتھ پٮ۪ٹھ چھُم ہٮ۪وان بیٚیہِ امتحان؟ زانہِ کتھ پٮ۪ٹھ چھُم ہٮ۪وان بیٚیہِ امتحان؟ ہوٚٹ چُڑُن میانٮ۪ن امارن کیٛاہ وَنَے؟ در بدر کوٚرنس بہٕ یارن کیٛاہ وَنَے؟ گوٚو سُہ نیٖرِتھ ما دِژن پھیٖرِتھ نظر۔ گوٚو سُہ نیٖرِتھ ما دِژن پھیٖرِتھ نظر۔ چھُس تٔسی از تہِ پرٛاران کیٛاہ وَنَے؟ در بدر کوٚرنس بہٕ یارن کیٛاہ وَنَے؟ چاک جامن لوٚگ دِوان وۄنۍ کوپوتُس۔ چاک جامن لوٚگ دِوان وۄنۍ کوپوتُس۔ گٔیہِ شہرت دۄن شہارن کیٛاہ وَنَے؟ در بدر کوٚرنس بہٕ یارن کیٛاہ وَنَے؟ اَتھٕ مُرُن گژھِ بوزِ ییٚلہِ یِم میٖٹھۍ شعر۔ اَتھٕ مُرُن گژھِ بوزِ ییٚلہِ یِم میٖٹھۍ شعر۔ زیٖر لٔج مےٚ لولہٕ تارن کیٛاہ وَنَے؟ ہِجرِ غمکُے بار خورشید ژالہِ کیٛاہ؟ ہِجرِ غمکُے بار خورشید ژالہِ کیٛاہ؟ چھُس أچھو کِنۍ خوٗن ہاران کیٛاہ وَنَے؟ در بدر کوٚرنس بہٕ یارن کیٛاہ وَنَے؟ بٲزۍ گِنٛدنم بٲزۍ گارن کیٛاہ وَنَے؟ اکھ اگر اجازت آسہِ۔ بسم اللہ، بسم اللہ۔ غزل شبنم۔ شبا پوشن کران سرٛانا، بٔرِتھ لولا ژلان شبنم۔ شبا پوشن کران سرٛانا، بٔرِتھ لولا ژلان شبنم۔ سۄنتھ پھۄلوٕنۍ ہٮ۪وان رۄخصت کٔرِتھ سٲلا ژلان شبنم۔ چھلان بُتھ پوشہِ تھرنی بس چھُ تھاوان وارٕ پٔہرٲوِتھ۔ چھلان بُتھ پوشہِ تھرنی بس چھُ تھاوان وارٕ پٔہرٲوِتھ۔ گژھان ترٛٲوِتھ اثر بالا چھٔکِتھ ژالا ژلان شبنم۔ شبا پوشن کران سرٛانا، بٔرِتھ لولا ژلان شبنم۔ اَمِکۍ اثرات شرٛپان یامَتھ ززُر تامَتھ گژھان نابوٗد۔ اَمِکۍ اثرات شرٛپان یامَتھ ززُر تامَتھ گژھان نابوٗد۔ اَنان برجوش بٔرِتھ، اَنان برجوش سٔگِتھ باغس کٔرِتھ سٲلا ژلان شبنم۔ بہارس منٛز تہِ چھا مُمکِن لبن ٹوٗرٮ۪ن سوٚژُر أنٛدری؟ بہارس منٛز تہِ چھا مُمکِن لبن ٹوٗرٮ۪ن سوٚژُر أنٛدری؟ چھُ اوٚش ہاران وٕچھِتھ پوشن پرٛژھِتھ حالا ژلان شبنم۔ چھےٚ کُنہِ برونٛٹھٕے یِنَے ہردس لگان داوس گُلن زندگی۔ چھپنہٕ برونٛٹھٕے یِنَے ہردَس لگان داوَس گُلان زِندگی۔ چھُ تُہُنٛدُے غم، چھُ تُہُنٛدُے غم ہٮ۪تھٕے موتُن چٮ۪تھٕے پیالہ ژلان شبنم۔ چھُ میانٮ۪ن سۄکھلت پوشن صُبحس سنتن کران پوہراو۔ چھُ میانٮ۪ن سۄکھلت پوشن صُبحس سنتن کران پوہراو۔ دلاسا دِتھ کٔرِتھ سازا ؤرِتھ مالا ژلان شبنم۔ سٮ۪ٹھاہ مایوس پوشے پن یہِ لیٖچھِتھ ووٚن خورشیدن۔ گُلان روٗشِتھ کوو زٲنِتھ رٔٹِتھ ہولا ژلان شبنم۔ شبا پوشن کران سرٛانا بٔرِتھ لولا ژلان شبنم۔ السلام علیکم۔